غلط سونٛچ ہیٚکہِ تۄہہِ غلٲمی منٛز تھٲوِتھ۔ غلط خیال، غلط رویہِ تہِ تھٲوِ تۄہہِ غلٲمی منٛز۔ مےٚ چھُ یقیٖن زِ تۄہہِ ٲسوٕ یہِ کتھ بوٗزمٕژ، تُہُنٛد رویہِ چھُ تُہُنٛد پزر ہاوان۔ دراصل چھُ امیُک مطلب یہِ زِ تُہُنٛد رویہِ چھُ یہِ تہِ کران، یہِ زِ تُہۍ کۭژ ترقی کٔرِو زندگی منٛز۔ یہِ چھِ حٲرٲنی ہٕنٛز کتھ زِ پنٕنۍ زندگی کۭژ خۄشحال تہٕ کۭژ اصل ہیٚکِو أسۍ بنٲوِتھ پرٛٮ۪تھ کُنہِ حالاتس منٛز پنُن رویہِ صحیح تھٲوِتھ، تہٕ کِتھ پٲٹھۍ ہٮ۪کو سٲنۍ زندگی، چاہے سٲنۍ حالات ٲسِن سٮ۪ٹھاہ جان تہِ، یوٚدوَے سون رویہِ خراب آسہِ، تیٚلہِ ہٮ۪کو نہٕ أسۍ پننہِ زندگی ہُنٛد لطف تُلِتھ۔ اَسہِ نِش ٲسِن کینٛہہ تہِ، تُہُنٛد رویہِ چھُ بڑٕ اہم۔ تہٕ شاید نِیہِ شیطان تۄہہِ نِش کانٛہہ چیٖز تھپہِ، اما پوٚز اکھ چیٖز یتھ نہٕ کانٛہہ تہِ ہیٚکہِ ژوٗرِ نِتھ، سُہ گوٚو ٹھیٖک تہٕ جان رویہِ تہٕ جان خیال، یوٚدوَے تۄہہِ تِمن پانناونُک فٲصلہٕ آسِوٕ کوٚرمُت۔ تۄہہِ چھُو پننِس رویس پٮ۪ٹھ پنُن اختیار تہٕ تتھ پٮ۪ٹھ دٔرِتھ تُہُنٛد سکوٗن، تُہُنٛد آرام، تُہنٛدِ سونٛچنُک طریٖقہٕ، تُہُنٛد لُکن سۭتۍ ورتاو، بیترِ تُہُنٛد سونٛچنُک طریٖقہٕ تہٕ تُہنٛدٮ۪ن تعلقاتن فٲصلہٕ کران۔ تہٕ اَوٕ کِنۍ چھَس بہٕ یژھان زِ تُہۍ ہیٚکِو سام ہٮ۪تھ تہٕ یہِ تُہۍ سونٛچان چھِو، بہٕ چھَس یژھان تُہۍ گٔژھِو پٔزۍ پٲٹھۍ پننہِ رویُک حساب کتاب کرُن بیوٚن بیوٚن حالاتن منٛز۔ مثال پٲٹھۍ، تُہُنٛد رویہِ کتھ چھُ آسان، کیُتھ چھُ آسان تمہِ وِزِ ییٚلہِ نہٕ تُہُنٛد کتھ چھِ ماننہٕ یِوان، تُہُنٛد رویہِ کیُتھ چھُ آسان تمہِ ساتہٕ ییٚلہِ زن پرٛٮ۪تھ ساتہٕ تِہُنٛد کانٛہہ چیٖز دوٚیمِس کٲنٛسہِ چھُ میلان یُس زن تۄہہِ خۄش چھُو کران؟ تُہُنٛد رویہِ کیُتھ چھُ تمہِ ساتہٕ آسان ییٚلہِ زن تۄہہِ کانٛہہ تُہنٛزِ غلطی مُتعلق چھُ ونان؟ آز چھِ پٔزۍ پٲٹھۍ یوٚتن پاک لوٗکھ آمٕتۍ۔ ؤنِو، تۄہہِ کیُتھ رویہِ چھُو؟ یہِ چھُ ضروٗری زِ آز بنو أسۍ پننہِ خٲطرٕ ایٖماندار۔ بہٕ چھَسو پوٚز وَنان زِ نوکری لگان واجنہِ ہٕنٛدۍ پٲٹھۍ چھِ یہِ، بہٕ چھَس یوٗت مویوٗس۔ بیٚیہِ کُنہِ سۭتۍ چھُ یہِ گژھان، یوٗتاہ بہٕ کوٗشِش کٔرِتھ گژھان چھَس زِ کۭتۍ حالاتہِ منٛز کیٛاہ اوس سپُدمُت تہٕ جواب کِنۍ چھُ مےٚ بہانہٕ تہٕ اکھ أکِس پٮ۪ٹھ الزام لگاوُن علاوٕ کِہیٖنۍ میلان۔ مےٚ چھِ یہِ تہِ لوٗکھ پسنٛد یِم زن ودان چھِ، پزر چھُ یہِ زِ بہٕ چھَس اتھ سٲرسٕے ذِمہٕ دار۔ مےٚ پَزِ یہِ ٹھیٖک پٲٹھۍ کَرٕنۍ۔ مےٚ دیٖزیو معٲفی، یہِ چھِ میٛٲنۍ غلطی۔ یُتھ لوٗکھ یِتھ پٲٹھۍ چھِ کران، کَتھ چھِ تٔتی اَنٛد واتان۔ میٛٲنۍ رُم رُم چھِ یَژھان زِ تُہۍ کٔرِو تِمَن خطا معاف۔ تہٕ سۄ کَتھ مٔشرٲیِو۔ خۄداے چھُ فقط یہِ یَژھان زِ أسۍ ہٮ۪کو ذِمہٕ وٲری پانَس پٮ۪ٹھ تہٕ پَزر کَرو قبوٗل۔ مُقدس کِتابہِ مُطٲبِق 51:6، داوٗدن ووٚن، ییٚلہِ زن تٔمۍ بتشوبا سۭتۍ کوٚر گۄناہ خٲطرٕ توبہٕ زِ خۄداے چھُ دِلُک پزر یژھان۔ اَسہِ چھُ گۄڈٕ پننِس دِلس منٛز پزر قبوٗل کرُن۔ پننِس ذاتس سۭتۍ کٔرِو اکھ مُلاقات۔ پننِس پانس پرٛژھِو کینٛہہ مُشکِل سوال۔ کیٛاہ مےٚ سۭتۍ چھا دوست بنُن روزُن آسان؟ یہِ مہٕ سوٗنٛچِو زِ بہٕ پرٛژھٕ یوٗت ؤلۍ ؤلۍ زِ تۄہہِ میلہِ نہٕ اکھ مِنٹ تہِ۔ کیٛاہ بہٕ چھُس آسٲنی سان ناراض گژھان؟ مےٚ کوٗتاہ ہتک چھُ گژھان؟ کیٛاہ میٲنۍ جذبات چھا ؤلۍ ؤلۍ چھۄکہٕ لد گژھان؟ کیٛاہ بہٕ چھُس پزی لوٗکن خۄش تھاونٕچ کوٗشِش کران؟ کِنہٕ نہ بہٕ چھُس پرٛٮ۪تھ ساتہٕ پنُن یوت پان خۄش تھاونٕچ کوٗشِش کران؟ بہٕ کوٗتاہ وقت چھُس لفظن سۭتۍ گُزاران، خۄدایَس سۭتۍ وقت نہ گُزارُن؟ کۭتیاہ بہانہٕ چھُس بہٕ بناوان؟ بہٕ کوٗتاہ وقت چھُس لفظن سۭتۍ گُزاران؟ پٔزۍ پٲٹھۍ خۄدایَس سۭتۍ وقت نہ گُزارُن، کۭتیاہ بہانہٕ چھُس بہٕ بناوان؟ کیٛاہ بہٕ چھُس بہٕ چھُس پنٕنۍ ذِمہٕ دٲری تسلیٖم کران، خۄداے سٕنٛدِ بنٛدن ہٕنٛدۍ پٲٹھۍ ورتاو کران، یا چھُس بہٕ تِمن وٕچھِتھ تہِ اوٚن لاگان تہٕ تِمن دالان روزان؟ تہٕ وۄمید چھم امہِ باپتھ میلہِ نہٕ مےٚ سزا۔ تُہۍ چھِو یہِ زانان زِ بہٕ ہٮ۪کہٕ نہٕ ییٚتنَس راتھ راتس کھڑا روٗزِتھ تۄہہِ سوال پرٛژھِتھ۔ پننِس پانس سۭتۍ کٔرِو اکھ مُلاقات۔ بہٕ چھَس باضٲبطہٕ تۄہہِ پانس سۭتۍ مُلاقات کران۔ بہٕ چھَسو سنجیدگی سان زِ خۄدایَس سۭتۍ وقت گُزاران گُزاران چھَس بہٕ پانس سۭتۍ مُلاقات پٔزۍ پٲٹھۍ کران۔ بہٕ چھَس حساب کِتاب ہٮ۪وان پننِس رویس۔ تہٕ ؤلۍ ؤلۍ چھَس بہٕ توبہٕ تہِ کران تہٕ سکوٗن قٲیِم کران۔ بہٕ چھَس نہٕ یژھان زِ برونٛہہ کُن گژھٕ بہٕ بور ہٮ۪تھ پھیرٕنۍ۔ یوٚدوَے تُہۍ میٲنِس لفظس پٮ۪ٹھ ڈٔٹِتھ روٗزِو تہٕ تُہۍ زٲنِو حقیٖقت تہٕ پزر کرِ تۄہہِ آزاد۔ مگر اَسہِ کرِ سُہ پزر آزاد یُس اَسہِ مُتعلق آسہِ۔ أسۍ ییٚلہِ یہِ پٲغام چھِ بوزان تہٕ أسۍ چھِ یہِ پرٛٮ۪تھ ساتہٕ بیٚیِس کٲنٛسہِ پٮ۪ٹھ لاگوٗ یژھان کرٕنۍ۔ یِمن زن أسۍ زانان چھِ زِ یِم زن چھِ اَمِچ ضروٗرت یِمن چھِ۔ تۄہہِ آسہِ گۄڈَے پَے نہٕ زان پہچانہِ ہُنٛد 50 شخصن مُتعلق سوٗنٛچمُت۔ مُقدس کِتاب 16:6۔ ابراہیم سٕنٛز خانٛدارنہِ سارے اوس نہٕ کانٛہہ اولاد۔ تس اوس اولاد سُنٛد سخ شوق۔ تۄہہِ پزِ سٮ۪ٹھٕے ہُشیار روزُن تمہِ ساتہٕ ییٚلہِ زن تۄہہِ کانٛہہ چیٖز حٲصِل کرنہٕ خٲطرٕ تہِ مُتاول ٲسِو زِ تۄہہِ چھِو نہٕ ہٮ۪کان برداشت کٔرِتھ، کیازِ کہِ تۄہہِ چھِو آسان سٮ۪ٹھاہ غٲر محفوٗظ تہٕ تُہۍ ہیٚکِو تمہِ خٲطرٕ سمجھوتہٕ کٔرِتھ۔ یہِ تُہۍ یژھان چھِو، مےٚ چھُ دُبارٕ وننٕچ ضروٗرت۔ یہِ نی تُہُنٛد سکوٗن ژوٗرِ تہٕ تُہۍ چھِو تس مُتعلق سونٛچان آسان۔ تۄہہِ چھُو سٮ۪ٹھاہ ہُشیار روزُن ییٚمہِ ساتہٕ تُہۍ مُتاول چھِو، کینٛہہ یژھان چھِو۔ تتھ سۭتۍ سمجھوتہٕ کرنُک لالچ تہٕ آسان یا جسمٕچ کامہِ کرہو یا کرہو خۄداے سُنٛد انتظار۔ مےٚ چھُ پوٗرٕ بھروسہٕ زِ تُہۍ چھِو زانان زِ لالچ کیٛاہ چھُ۔ لالچ، امیُک مطلب کیٛاہ گوٚو؟ کیٛاہ گوٚو لالچُک مطلب؟ کانٛہہ چیٖز تیُتھ مُتاولی سان یژھُن زِ تُہۍ ہیٚکِو نہٕ امہِ ورٲے بیٚیہِ کُنہِ سۭتۍ تہِ خۄش گٔژھِتھ۔ بہٕ چھَس پٔزۍ پٲٹھۍ سونٛچان، میون مطلب چھُ زِ لفظ چھُ سٮ۪ٹھاہ برونٛہہ کنہِ خۄداے بہٕ سمجھٲمٕژ۔ تُہۍ ہیٚکِو کُنہِ تہِ چیٖزُک لالٕچ سپدِتھ، تُہۍ ہیٚکِو یَتھ تنظیٖمہِ منٛز کُنہِ عہدُک لالٕچ سپدِتھ۔ پننِس چرچس منٛز عبادت کرنٕچ رہبری کرنُک لالٕچ ٲسِتھ، سۄ ٲس تیٖژ اُتاول زِ تس اوس نہٕ برداشت سپُدمُت۔ تس ٲس مصرٕچ اکھ داے، تس اوس ناو ہاجرہ، تہٕ سارے ووٚن ابراہیمس کُن، "میون شُکم چھُ خۄداین بنٛد کوٚرمُت تہٕ بہٕ چھَس ژےٚ التجا کران زِ ژٕ گژھ میانہِ دایہِ نِش۔" میون مطلب چھُ زِ مےٚ چھُنہٕ معلوٗم زِ تٔمۍ کیٛاہ اوس پننہِ جایہِ سوٗنٛچمُت۔ اما پوٚز گوٚو یہِ زِ سُہ اوس اکھ غلط چُناو۔ مُمکِن چھُ زِ تسٕنٛدۍ دٔسۍ گٔے میون گرٕ آباد۔ ابراہیمن بوٗز یہِ کتھ تہٕ مٲنِن تسٕنٛز یہِ کتھ بیوقوٗف۔ بیوقوٗف؟ بایو، اَسہِ چھُ کۭژاہ لٹہِ تُہنٛدِ خٲطرٕ جان صلاح آسان، مگر کۭژاہ لٹہِ پزِ نہٕ تۄہہِ سٲنۍ کتھ مانٕنۍ؟ ییٚلہِ ابراہیم کانن شہرس منٛز 10 ؤری گٔے تہٕ تس سٕنٛز خانٛدارِنۍ سارا گٔے پننہِ مصرٕچ کورِ ہاجرہ ہٮ۪تھ تس نِش تہٕ ووٚننس زِ، "اسہِ نِش چٲنۍ دوٚیِم خانٛدارِنۍ۔" سُہ گوٚو ہاجرہ نِش تہٕ سۄ روٗز بٔرٕژ۔ وۄنۍ وٕچھِو تسٕنٛدۍ رویہِ۔ ییٚلہِ تٔمۍ زوٚن یہِ زِ سۄ چھِ گۄبہِ کھٔر تہٕ تس باسیو پننہِ مٲلکانہِ برونٛہہ پنُن پان سٮ۪ٹھاہ لۄکُٹ۔ بٔرٕژ روٗزِتھ بدلے تسُنٛد طور طریٖقہٕ۔ سارے ووٚن ابراہیمس کُن، "یۄس ذِمہٕ وٲری مےٚ پٮ۪ٹھ ٲس، سۄ ذِمہٕ وٲری ٲس نہٕ ژےٚ پٮ۪ٹھ۔ پٔزۍ پٲٹھۍ ٲس نہٕ ژےٚ پٮ۪ٹھ سۄ ذِمہٕ وٲری۔" یہِ گۄناہ کھوٚت ابراہیمس۔ مےٚ مٲنۍ یہِ کوٗر چٲنۍ زنان، مگر یُتھ تس سمجھ آو زِ سۄ گوٚو چھِ گۄبہِ کھٔر۔ تہٕ تس ہیٚژنس بہٕ کم پاے نظرِ یِنۍ، اَوٕ کِنۍ گژھِ خۄداے اَسہِ دۄن منٛز انصاف کرُن۔ پٔزۍ پٲٹھۍ گژھِ انصاف کرُن خۄداے اَسہِ دۄن منٛز۔ تہٕ ابراہیمن ووٚن تس، یہِ ذِمہٕ دٲری چھِ تسٕنٛز۔ ابراہیم ووٚن سارے کُن، "چٲنۍ کوٗر چھِ چانہِ خاندانٕچ، یہِ ژےٚ خۄش کری تہِ کر، کر أمِس سۭتۍ۔" کانٛہہ تہِ چھُنہٕ ذِمہٕ دٲری پانس پٮ۪ٹھ ہٮ۪نہٕ خٲطرٕ تیار۔ بایبل شروٗع گژھنہٕ پٮ۪ٹھے چھُ یہِ سلسلہٕ چلیومُت دوٚیمِس الزام لگاوُن۔ تہٕ بہٕ چھَس تۄہہِ کینٛہہ وَنُن یژھان۔ یہِ چھُ اکھ اَسوُن پٲغام۔ تہٕ أسۍ ہٮ۪کو اَتھ پٮ۪ٹھ دِل کھوٗلِتھ ٲسِتھ، مگر یہِ چھُ سٮ۪ٹھٕے سنجیٖدٕ۔ بہٕ چھَس ییٚتٮ۪ن تۄہہِ یہِ وَننہِ آمٕژ زِ یوٚتام نہٕ تُہۍ، پٔزۍ پٲٹھۍ، یوٚتام نہٕ تُہۍ تہٕ بہٕ پننہِ ورتاو خٲطرٕ ذِمہٕ دار بنو نہٕ۔ مےٚ ووٚن نہٕ یہِ زِ أسۍ چھِنہٕ تس بدلاونہٕ خٲطرٕ ذِمہٕ دٲری ہٮ۪وان، مگر خۄداے تہِ چھُنہٕ توٚتام اَسہِ بدلٲوِتھ ہٮ۪کان، یوٚتام نہٕ أسۍ ذِمہٕ دٲری ہٮ۪مو۔ کیٛازِکہِ جواب دہی ورٲے چھُنہٕ توبہٕ مُمکِن سپدان، تہٕ مےٚ چھُ یہِ خۄش کران۔ یہِ زن ڈیو ونان چھُ پٔزۍ پٲٹھۍ، تُہۍ بٔنِو یا تہٕ پانہٕ جواب دہ، نتہٕ یِیِو تُہۍ تُہنٛدیو حالاتو کِنۍ جواب دہ بناونہٕ پٔزۍ پٲٹھۍ۔ مُقدس کِتاب 21:5، ییٚمہِ ہفتہٕ پوٚر اَسہِ کۭژاہ لٹہِ تہٕ تَمہِ ساتہٕ کھوٚر ساروٕے اسرائیلس خۄدایس تہٕ مسیحس پٮ۪ٹھ راہ۔ کیٛاہ ژےٚ أنۍتھٕ أسۍ سٲری اَوٕ کِنۍ کٔڑِتھ زِ اَسہِ گژھن یِم سٲری مسلہٕ أسۍ سپدٕنۍ؟ مےٚ چھِ تِم سٲری ؤری یاد، ییٚلہِ بہٕ سٮ۪ٹھاہ خراب ورتاو ٲسٕس کران۔ مےٚ اوس یہِ تکلیٖف زِ مےٚ اوس اکھ شُر تہٕ مےٚ اوس پٮ۪وان پوٗرٕ وقتس نوکری کرٕنۍ۔ اَوٕ کِنۍ ووٚن میٲنۍ افسرن مےٚ زِ بہٕ گژھٕ ہفتس منٛز ژۄن دۄہن نوکری کرٕنۍ، ییٚلہِ زن مےٚ پانٛژن دۄہن ہُنٛد تنخواہ اوس میلان۔ مےٚ اوس نہٕ توتہِ معلوٗم زِ خۄش کِتھ پٲٹھۍ گژھِ روزُن۔ بہٕ روٗزٕس تسٕنٛدِ خٲطرٕ دۄن ہفتن خۄش تہٕ پتہٕ کٔر مےٚ ڈیوس شکایت زِ میانہِ دٔسۍ چھنہٕ کٲم سپدان تہٕ بہٕ ٲسٕس گرس منٛز زیادٕ کالس روزان یژھان، یُس زِ شُرِس سۭتۍ زیادٕ وقت ہٮ۪کہٕ ہا بتاوُن۔ مےٚ ووٚن ڈیوس، تٔمۍ ووٚن، "تیٚلہِ ترٛاو نوکری ژٕ۔" تٔمۍ ووٚن مےٚ، "مےٚ چھُنہٕ کانٛہہ حرج، یوٚدوَے خرچس منٛز کٔمی کرنہٕ یِیہِ، أسۍ بدلاوو پنٕنۍ زندگی ہُنٛد طرز۔ ژٕ ترٛاو نوکری۔" ییٚلہِ زن اَسہِ پزِ خۄدایس پٮ۪ٹھ بھروسہٕ کرُن۔ یِتھ پٲٹھۍ ترٛٲو مےٚ نوکری تہٕ توتہِ ٲسٕس نہٕ بہٕ خۄش، کیٛازِکہِ مےٚ سۭتۍ کتھ کرنہٕ باپتھ پٔزۍ پٲٹھۍ اوس نہٕ کٕہٕنۍ تہٕ ڈیوس میلہِ نٮ۪بر نِتھ لوٗکن ہُنٛد ساتھ۔ یاد تھٲیِو، از نہٕ تہٕ پگاہ چھُ اَسہِ یہِ سمجھنہٕ یِوان۔ تہٕ أسۍ چھِ سونٛچان، کیٛاہ بہٕ ہٮ۪کا کُنہِ چیٖزٕ سۭتۍ أسۍ خۄش روٗزِتھ؟ کیٛاہ مےٚ چھا یہِ پرٛٮ۪تھ أکِس وَنُن؟ اچھا، بہٕ پرٛژھٕ یہِ پنٛنٮ۪ن ناظریٖنَن، تہٕ تُہۍ کٔرِو أکِس مِنٹَس آرام، تُہۍ چھِو شاید پنٛنِس پانَس پرٛژھنٕچ ضروٗرت۔ کیٛاہ مےٚ ہیٚکیٛاہ کُنہِ چیٖزٕ سۭتۍ خوشی مِلِتھ؟ نہ۔ عیسیٰ ہن ووٚن، "ژوٗر چھُ فقط ژوٗر کرنہِ تہٕ حملہٕ کرنہِ یوت یِوان تہٕ تباہ کرنہِ یِوان۔ بہٕ آس اَوٕ موٗجوٗب زِ تۄہہِ میلہِ زندگی تہٕ آرام، یوٗت زِ تۄہہِ پوٗشِو تہٕ رٹنس نہٕ پوٗشِو نہٕ تُہۍ۔" پرٛٮ۪تھ ساتہٕ ناراض، غمگیٖن تہٕ بے ہمت روزُن، پانس وۄو کڑُن، پنُن پان بٮ۪مار سمجھُن، پرٛٮ۪تھ ساتہٕ غمگیٖن روزُن تہٕ پرٛٮ۪تھ چیٖزس مُتعلق بدمزگی سان شکایت کرٕنۍ تہٕ پنُن دۄیہِ خٲر نہٕ ژھانٛڈُن، بلکہِ سونٛچُن، یہِ اَسہِ نِش چھُ، اَوٕ کِنۍ چھُ اَسہِ جنگلس منٛز روزان تہٕ وعدٕ کٔرمٕتِس مُلکس چھِ دٲخل سپدان۔ اسرائیل تہِ اوس دٲخل نہ سپدنُک وجہ یِہوے، یوٚدوَے تِم جنگلس منٛز روٗزِتھ خۄدایس یاد روزان کران تہٕ تس مانا سٕنٛدِ خٲطرٕ کرہن خۄداے سُنٛد شُکران، دۄیہِ خٲر کرہن، اکھ أکِس کرہن مدد، میٲنۍ کِنۍ تھٲیِو یاد، تہٕ تیٚلہِ آسہِ ہے سورُے سپدیومُت تیزی سان۔ أسۍ چھِ پرٛٮ۪تھ ساتہٕ کُنہِ چیٖزُک مُتعلق شکایت کران۔ اَسہِ چھُ کینٛژن کالس تتہِ پٮ۪وان ٹھٔہرُن، ییٚتٮ۪ن أسۍ آسان چھِ، کیٛازِکہِ خۄداے چھُ وٕچھُن باپتھ انتظار کران زِ جنگلس منٛز سون طور طریٖقہٕ کیُتھ چھُ پٔزۍ پٲٹھۍ۔ نمبر 7، پانس پٮ۪ٹھ رحم۔ وٕچھِو، بہٕ ہٮ۪کہٕ گۄڈَے تۄہہِ ؤنِتھ زِ مےٚ اوس پانَس پٮ۪ٹھ آر یِنُک عادت۔ میون مطلب چھُ یہِ، سُہ تہِ اوس میٛانٮ۪ن مسلن منٛز اکھ مسلہٕ تہِ۔ یوٚدوَے میٛانہِ مرضی مُطٲبِق سپدِ ہے نہٕ تہِ بہٕ یژھان ٲسٕس، تہٕ تیٚلہِ ٲسٕس بہٕ تہِ زبردست ردِ عمل ہاوان۔ یوٚدوَے ڈیو میٲنۍ تعریف یڈ بٔرِتھ کرِ ہے نہٕ یا بہٕ رنہٕ ہا کینٛہہ تہٕ کانٛہہ ونہِ ہے تس آو نہٕ خۄش یا لاگہِ ہے سُہ کرٛکھ۔ پتہ چھُ خۄداے اوس زانان زِ تتھ کیٛاہ وجہ اوس، مےٚ اوس نہٕ بالکل معلوٗم۔ خٲر، وۄنۍ چھَس بہٕ زانان۔ مگر تِمن یہِ کتھ سمجھاونہِ ٲس مُشکِل۔ تمہِ پتہٕ تہِ اوس نہٕ مےٚ خۄش کران یہِ زن ڈیو ونان اوس، تہٕ مےٚ اوس پانس پٮ۪ٹھ آر ہٮ۪وان یہِ۔ بہٕ ٲسٕس باتھ روٗم گژھان، کلہٕ ٹایلیٹن پٮ۪ٹھ تھٲوِتھ ودان ہمیشہٕ۔ کیٛاہ تۄہہِ منٛز چھا کٲنٛسہِ زنانہِ باتھ روٗمس منٛز گٔژھِتھ ووٚدمُت؟ تۄہہِ تہِ چھِو یژھان زِ بہٕ ونہٕ ہا تۄہہِ امیُک وجہ؟ کیٛازِکہِ تتہِ چھُ اکھ ٲنہٕ آسان لٔگِتھ۔ آ، مےٚ چھُ پانہٕ پانہٕ اَکہِ دۄہ یہِ کوٚرمُت۔ أچھ آسان وۄزجہِ گٔمٕژ، میک اپ اوسُم سورُے پھۄلیومُت تہٕ مسکرا تہِ اوسُم پھۄلیومُت۔ مَس اوسُم ہُرۍ نہٕ یوٗرۍ، بہٕ ٲسٕس کھوژوُن باسان۔ أچھ چھِ تھوٚد ؤتھِتھ ٲنَس منٛزٕے وٕچھان زِ کوٗتاہ آر یی وۄنۍ پانَس پٮ۪ٹھ۔ خۄدایَن دیُت یِمَن کَتھَن کُن مےٚ زوٚن۔ پَتہٕ ٲسٕس بہٕ تَمہِ کَمرٕ منٛز نیران، ییٚتہِ زَن ڈیو کۄس اوس؟ مثلاً، ٹی وی وٕچھان آسان، ییٚلہِ زن بہٕ گرِ صفٲیی ٲسٕس کران، دروازٕ دراز ٲسٕس ٹھاسان، ییٚمہِ ساتہٕ مےٚ شرارتس منٛز صفٲیی ٲس پٮ۪وان کرٕنۍ، تہٕ بہٕ ٲسٕس شور کران تَمہِ ساتہٕ، ہمیشہٕ ٲسٕس شور کران۔ تہٕ اگر اکھ دورٕ کرِ نہٕ کٲم، تیٚلہِ ٲسٕس بہٕ۔ تہٕ مےٚ مَشہِ نہٕ سُہ زانٛہہ، مےٚ مَشہِ نہٕ سُہ زانٛہہ۔ اَکہِ دۄہ پرُژھ تٔمۍ مےٚ، یوٚدوَے ژٕ کِچنَس منٛز چھُے گژھُن، تہٕ مےٚ خٲطرٕ بَناو تیٚلہِ آیِس ٹی۔ مگر ییٚلہِ پگاہ آتھوار آسہِ ہے، بہٕ ٲسٕس صُبحٲے بَڑٕ شرارت سان نیٚنٛدرِ وۄتھان تہٕ بُتھ اوسُم وۄدنی آسان۔ کٲنٛسہِ سۭتۍ تہِ ٲسٕس نہٕ کَتھ کَران۔ چرچ گٔژھِتھ ٲسٕس کٲنٛسہِ أکۍ سُنٛد مُلاقات چرچہِ کِس دروازَس پٮ۪ٹھ یا پارکِنٛگ ہٕنٛدۍ سَپدان۔ تہٕ أسۍ ٲسۍ وَنان، "خۄداے کٔرِن چون خٲر، ژےٚ وَرٲے شُکریہ، عیٖسیٰ سُنٛد خٲر ٲسِن، شُکریہ، شُکریہ، شُکریہ۔" أسۍ ٲسۍ بیٚیہِ گاڑِ منٛز بیٚہان، گرٕ واپس یِوان یِوان ٲسۍ وَتہِ لڑٲے کران۔ مےٚ چھُ یاد، کھڑا روٗزِتھ سکریٖنَس پٮ۪ٹھ لگومُت خۄداے سُنٛد تعریٖف گٮ۪وان گٮ۪وان۔ بہٕ چھَس پَنُن پان تۄہہِ پُشراوان تہٕ سونٛچان، یہِ اگر یہِ سمجھان چھُ۔ بہٕ بناو کھٮ۪ن، یہِ چھِ غلط فہمی تٔمِس۔ بہٕ ٲسٕس تیٚلہِ جنگلس منٛز، ٲسٕس اَکہِ سۭتۍ پہاڑس أنٛدۍ پٔکۍ چکر لگاوان، یہِ سونٛچان چھِ۔ بہٕ چھَس نہٕ برٛونٛہہ کُن پکان، ٲخٕر کار مےٚ، او، مےٚ گوٚو گۄناہ کوٚرمُت، خۄداے چھُنہٕ میون رویہِ خۄش کران، پانس پٮ۪ٹھ رحم یُن گوٚو۔ پتہٕ تیٚلہِ پوٗزا تہٕ یِتھ روزِ اِنسان سونٛچان، مےٚ کیٛاہ بنہِ، مےٚ کیٛاہ بنہِ؟ تہٕ سونٛچہِ، مےٚ کیٛاہ بنہِ، مےٚ کیٛاہ بنہِ، مےٚ کیٛاہ بنہِ، مےٚ کیٛاہ بنہِ، مےٚ کیٛاہ بنہِ؟ تہٕ روزو سونٛچان، مےٚ کیٛاہ بنہِ، مےٚ کیٛاہ بنہِ، مےٚ کیٛاہ بنہِ؟ مےٚ سوٗنٛچ، یہِ کَرٕ بہٕ، کیٛازِکہِ تُہۍ کرنٲوِو مےٚ اَتھِ۔ وۄنۍ تہِ کۭتیٛاہ آسہِ نہٕ ٹی وی یَس پٮ۪ٹھ روبوٹ وٕچھمُت؟ ساروی چھُ ٹی وی یَس پٮ۪ٹھ روبوٹ وٕچھمُت سٲرسٕے دُنیاہَس منٛز۔ ٹی وی یَس پٮ۪ٹھ روبوٹ وٕچھمُت پٔزۍ پٲٹھۍ؟ آمیٖن۔ تۄہہِ منٛز خٲر تِمَن پانٛژَن خٲطرٕ یِمو نہٕ وٕچھمُت آسہِ۔ زانان چھِو، أسۍ چھِ پانَس کُن زوٚن دِوان، مےٚ کیٛاہ بَنہِ، مےٚ کیٛاہ بَنہِ؟ خۄدایَن ووٚن، کۭژاہ لَٹہِ چھَکھ ژٕ مےٚ لۄکٕٹ روبوٹ یاد پیٛاوان؟ شیطان چھُ یِوان تہٕ سُہ چھُ کُنٛز کران۔ زانان چھِو، غلط خیال کرٕنۍ دۄیہِ دۄہَس تناو پٲدٕ۔ اَوٕ کِنۍ چھُ سٮ۪ٹھاہ اہم زِ أسۍ گژھو صُبحس جان کتھ سونٛچُن۔ تہٕ تٔمۍ ووٚن، ژٕ چھَکھ مےٚ اکھ لۄکُٹ روبوٹ یاد پٮ۪وان، ژٕ چھَکھ اَکوے راہ غلط، مےٚ کیٛاہ بَنہِ، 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 مےٚ کیٛاہ بَنہِ؟ پانس پٮ۪ٹھ رحمس مُتعلق سونٛچُن گوٚو فقط وقت ضایع کرُن۔ یِتھ پٲٹھۍ بدلہِ نہٕ کِہیٖنۍ، فقط چھُ تُہُنٛد دۄہ برباد گژھان، اکھ تیُتھ دۄہ یُس تۄہہِ دِنہٕ خٲطرٕ عیٖسیٰ پنُن پان مور۔ مگر یہِ چھےٚ ناانصٲفی، ناانصٲفی، یہِ چھُنہٕ صحیح، شاید چھُنہٕ۔ زندگی منٛز چھِ سٮ۪ٹھاہ تِژھ کَتھٕ یِم زَن ٹھیٖک چھَنہٕ آسان۔ بہٕ یٲژ چھَس نہٕ ییٚمِس زَن کَتھٕ جان چھَنہٕ لَگان یا تۄہہِ سۭتۍ چھُ یوٗت تہِ کینٛہہ سَپدان، یہِ یہِ پرٛٮ۪تھ کٲنٛسہِ سَپدان۔ اَوٕ کِنۍ چھُ بایبل پرٛٮ۪تھ ساتہٕ اَسہِ یہِ ہیٚچھناوان زِ سون گژھِ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ ٹھیٖک رویہِ آسُن، چاہے حالات کینٛہہ تہِ ٲسۍتن۔ کیٛازِکہِ سٲنۍ رویہِ سۭتۍ خۄداے سُنٛد بجر وٮ۪ژھناوُن یِوان۔ تہٕ ٲخٕر کار ہیٚچھو مےٚ یہِ زِ خۄداے سٕنٛدِ رحم دٔسۍ ہیٚچھو مےٚ یہِ سٮ۪ٹھاہ ؤری پتہٕ زِ کتھو سۭتۍ خۄدایَن چھُنہٕ خۄش گژھان۔ تِم گٔے یوٚدوَے بہٕ چرچ گژھٕ تہٕ سٲری مذہبی کامہِ پوٗرٕ کرٕ یا کرٕ پنٕنۍ مسیح دوستن برونٛہہ کنہِ فخر دِکھاو، پنٕنۍ سٲری مسیحی زیور لگاو تہٕ بمپر سٹیکر لگٲوِتھ کر مسیحی طریٖقہٕ کتھ باتھ، مگر تنہٲیی منٛز گرِ بنٛد دروازٕ پتہٕ کنہِ آسہِ سمجھدار بنُن۔ وٕچھِو، بہٕ چھَس زانان زِ أسۍ چھِ اِنسان تہٕ ییٚتہِ چھِ واریاہ دۄہ تِتھۍ تہِ آسان، ییٚلہِ زَن جذباتَن تہٕ احساسَن تہٕ لٲر چھِ روزان، تہٕ بہٕ تہِ چھَس زانان کینٛہہ دۄہ دوٚیمہِ دۄہ کھۄتہٕ زیادٕ مُشکِل آسان۔ مگر بہٕ چھَس پانَس سۭتۍ سۭتۍ تۄہہِ تہِ حوصلہٕ یَژھان دیُن۔ بہٕ چھَس یہِ تہِ زانان زِ میون رویہِ بدلن سۭتۍ چھُ میٲنۍ زندگی گۄڈٕنِچ زندگی کھۄتہٕ سٮ۪ٹھاہ بہتر گژھان۔ تہٕ بہٕ چھَس یہِ تہِ زانان تہٕ تٔمۍ خۄداے سٕنٛدِ خٲطرٕ گوٚو سٮ۪ٹھاہ دۄیہِ خٲر دِنہٕ باپتھ دروازٕ یَلہٕ ترٛٲومٕتۍ۔ تہٕ ییٚلہِ مےٚ شروٗع کوٚر مُطالعہٕ کرُن تہٕ پٲغام بوزُن، یہِ زن دراصل تِمن کتھٕ آسہٕ یِم بہٕ آز تۄہہِ ونان چھَس، تِژھ کتھ یِمو زن مےٚ میٲنِس بھروسس اکھ چیلنج چھُ دیُتمُت۔ بہٕ ٲسٕس سٮ۪ٹھاہ ؤرین چرچ گژھان تہٕ مےٚ اوس فقط اصوٗل بوٗزمُت۔ جان اصوٗل بوزٕنۍ چھِ خۄش کران، مگر یاد تھٲیِو زِ زِندٕ روزنہٕ طریٖقہٕ ہیٚچھُن چھُ سٮ۪ٹھاہ ضروٗری۔ اَسہِ چھُ یہِ زانُن زِ خۄداے سُنٛد لفظ کِتھ پٲٹھۍ کرو پننہِ زندگی پٮ۪ٹھ لاگوٗ۔ تہٕ پننِس پانس پٮ۪ٹھ رحم کرنہٕ خٲطرٕ چھَنہٕ کٲنٛسہِ تہِ چیلنج کوٚرمُت۔ دراصل اوس نہٕ مےٚ یہِ معلوٗم زِ یہِ چھُ اکھ مسلہٕ۔ مےٚ چھُ یاد، ییٚلہِ بہٕ منسٹری منٛز گٔیَس تہٕ مےٚ اوس سخ شوق بہٕ گژھٕ خۄداے سٕنٛدِ طاقت کِنۍ برونٛہہ کُن پکٕنۍ تہٕ گٔے میانہِ دٔسۍ بیٚیہِ کٲنٛسہِ تام واتناوٕنۍ۔ بہٕ ٲسٕس یژھان سٮ۪ٹھاہ قوت سان سٹیجَس پٮ۪ٹھ واتٕنۍ، یُتھ بہٕ پوٗرٕ طاقتہٕ سان خۄداے سُنٛد لفظ واضح سان تبلیغ کرٕ، یُتھ زن لوٗکھ وٕچھکھ صحت رنٛگ ٹھیٖک گژھان تہٕ تِہُنٛد بچاو سپدے۔ مگر گرِ ٲسٕس بہٕ بیٚیہِ پانہٕ سٮ۪ٹھاہ رحم ژھانٛڈان۔ خۄدایَن ووٚن مےٚ، "ژٕ ہٮ۪کَکھ یہِ طاقتور ٲسِتھ تہٕ نتہٕ بِچور، مگر دۄشوَے آسُن چھُنہٕ مُمکِن۔ فٲصلہٕ چھُ چون۔" اَوٕ کِنۍ چھِ شاید مےٚ وننٕچ ضروٗرت، چاہے اَکوے شخص تہِ ٲسۍتن بوزنہٕ باپتھ۔ آز چھُ شاید ییٚتہِ اَکوے شخص، تُہۍ چھِو ییٚتہِ ڈبہٕ پٮ۪ٹھ نتہٕ ییٚتٮ۪ن کھۄچرس کِنۍ، دٔچھنہِ کِنۍ یا ٹھیٖک منٛزس یا کانٛہہ ٹی وی دٔسۍ وٕچھان۔ بہٕ چھَس فقط یہِ وَنُن یژھان زِ خۄدایَن چھِ حٲران کرن واجٮ۪ن کتھ تُہنٛدِ باپتھ تھٲومٕژ بایبلہ۔ لوٗکا 10:19 منٛز چھُ لیٖکھِتھ، "وٕچھِو، مےٚ چھُمو تۄہہِ سرُپھ تہٕ بِچھ لتہٕ مۄنٛجہِ کرنہٕ خٲطرٕ دُشمن سٕنٛدِس پٮ۪ٹھ سورُے طاقت تۄہہِ منٛز ترٛوومُت، تہٕ یِتھ پٲٹھۍ سپدِ تۄہہِ پٔزۍ پٲٹھۍ سپدِ نہٕ کانٛہہ نۄقصان۔" خۄداے چھُ تۄہہِ دۄیہِ خٲر یژھان دیُن تہٕ سۭتی اکھ پھلدار زندگی تہِ یژھان دیُن۔ سُہ چھُ یژھان زِ تۄہہِ نِش ٲسِن سکوٗن تہٕ آرام، اما پوٚز تُہۍ ہیٚکِو نہٕ طاقت تہٕ روح دۄشوے اکی ساتہٕ حٲصِل کٔرِتھ۔ سُہ دی تۄہہِ سوٗر بدلہٕ خوٗبصوٗرتی، مگر اَمہِ باپتھ تۄہہِ سُر ترٛٲوِتھ چھُو ژھُنُن۔ أسۍ کیٛازِ کرو نہٕ اَمہِ خٲطرٕ پنٕنۍ سٲری خراب رویہِ کینٛژن جان روین سۭتۍ ادلا بدلی؟ پننِس پانس سۭتۍ کٔرِو ہفتس تہٕ رٮ۪تس منٛز سٮ۪ٹھاہ لٹہِ مُلاقات، تاکہِ تُہۍ زٲنِو۔ أسۍ سٲری ہٮ۪کو پننیو غلطیو نِش ہیٚچھِتھ، اما پوٚز اَسہِ چھُ پٔزیور بنُن، تیٚلہِ ہٮ۪کو أسۍ تہِ کٔرِتھ۔ تہِ کرُن چھُ ساروی کھۄتہٕ مُشکِل کٲم۔ یہِ ونُن چھُ مےٚ سٮ۪ٹھاہ خۄش کران، پننہِ نِش پانس سۭتۍ کٔرِو مُلاقات، بِہِتھ کٔرِو پانس سۭتۍ اکھ گمبھیٖر مُلاقات تہٕ پانس ہیٚیِو پرٛژھُن، نہ صرف یہِ زِ تُہۍ کیٛاہ چھِو کران، بلکہِ یہِ زِ تُہۍ یہِ تہِ کران چھِو، تمیُک مقصد کیٛاہ چھُ۔ یہِ چھُ میانہِ زندگی منٛز سٮ۪ٹھاہ اہم روٗدمُت۔ دراصل چھِ أسۍ پنُن پان أنٛزراوان، امہِ مطلب ہٮ۪کو بہٕ برونٛہہ کُن پٔکِتھ تہٕ پننیو غلطیو دٔسۍ ہیٚچھِتھ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔